السلام علیکم بچو۔ أسۍ پَرو آز جزم۔ کیٛاہ پَرو؟ جزم۔ جزم کَتھَس چھِ یوٗز گژھان تہٕ یہِ کَتھَس چھِ آسان لفظن پٮ۪ٹھ۔ ٹھیٖک چھا گوٚبُر؟ اوکے، تُہۍ تھٲیِو نظر تہٕ بہٕ کَرناو ریٖڈِنٛگ۔ الف بیر یا اَبَر۔ جزم کَتہِ حظ چھِ؟ جزم چھِ پٮ۪ٹھ کَنۍ، چھِنہ؟ یِتھَے پٲٹھۍ چھِ نوٗن زبر رے، ریہَس پٮ۪ٹھ چھِ جزم تہٕ میٖم گوٚو نرم۔ شیٖن، ریہَس پٮ۪ٹھ چھِ جزم تہٕ میٖم شرم۔ فے، ریہَس پٮ۪ٹھ چھِ جزم تہٕ کاف فرق۔ میٖم، ریہَس پٮ۪ٹھ چھِ جزم تہٕ دال مرد۔ بے، رے، ریہَس پٮ۪ٹھ چھِ جزم تہٕ پھے برف۔ سیٖن، ریہَس پٮ۪ٹھ چھِ جزم تہٕ دال سرد۔ زے، ریہَس پٮ۪ٹھ چھِ جزم تہٕ دال زرد۔ ہاے، ریہَس پٮ۪ٹھ چھِ جزم تہٕ پھے حرف۔ میٖم، سیٖن، سیٖنَس پٮ۪ٹھ چھِ جزم، جیٖم تہٕ دال مسجد۔ میٖم زبر لام، لامَس پٮ۪ٹھ چھِ جزم، میٖم زبر لامَس پٮ۪ٹھ چھِ جزم۔ مل، مل۔ کیٛاہ وَنان اَتھ؟ مل، مل۔ یہِ کہِ گوٚبُر، سوری۔ عین زیر، لامَس پٮ۪ٹھ چھِ جزم تہٕ میٖم علم۔ ٹھیٖک چھا گوٚبُر؟ اَتھ گٔژھ ریٖڈِنٛگ دِنۍ۔ بہٕ پَرناو بیٚیہِ اَکہِ لَٹہِ۔ اَبَر، نرم، شرم، فرق، مرد، برف، سرد، زرد، حرف، مسجد، ململ، علم۔ Thank you.